وٕچھنٲیو سیٖرِ قصرا، یہِ نوقا سکوبلی۔ بنٲیِو سیٖرِ اسرا، یہِ نوقا سکوبلی۔ مےٚ وُچھ ہر جایہِ سُے یار، چھَنہ کانٛہہ زَر تہِ خٲلی۔ بنٲیِو سیٖرِ اسرا، یہِ نوقا سکوبلی۔ سوٚدُر چھُے سرٛنہِ کھۄتہٕ سرٛوٚن، محیط کیٛاہ زانی ہُن۔ سوٚدُر چھُے سرٛنہِ کھۄتہٕ سرٛوٚن، محیط کیٛاہ زانی ہُن۔ ناظریٖن، مومن صٲب، نعمہٕ صٲب، شمس فقیٖر، رحمان ڈار، رحیم صٲبِ سوپور، سۄچھِ کرٛال چھِ تِم شہوٗدی بُزرگ، یِم کٲشرِ صوٗفی ازمٕکہِ آسمانٕکۍ پرٛزلوٕنۍ تارک چھِ۔ کٲشرِ صوٗفیت کہِ اَمی آسمانٕکۍ آفتاب جناب شمس فقیٖر صٲبُن انتخاب چھُ اَسہِ سٲنۍ گۄنمات سیریز ہٕنٛدِس یَتھ پوسٹس منٛز کوٚرمُت۔ اُمید چھم زِ تُہۍ کٔرِو یہِ پوسٹ سبسکرائب، لائک تہٕ شیئر۔ شمس صٲب چھِ 1843 منٛز شہرِ سرینگرٕ کِس چنکرال محلس منٛز زامٕتۍ۔ یِمن اوس اصلی ناو محمد صدیق بٹ۔ یِہُنٛد بابہٕ صٲب اوس شالہٕ بٲفی کران۔ شمس صٲب تہِ سوٗزُکھ 10-12 وُہُر تتھ شالہٕ باف کارخانس منٛز، ییٚتہِ نعمہٕ صٲب تہِ کٲم اوس کران۔ نعمہٕ صٲب اوسُکھ ہمسایہِ تہٕ دپان مٲلۍ وتہِ اوسُکھ رشتہٕ دار تہِ۔ اتہِ ٲسۍ کامہِ سۭتۍ سۭتۍ یِم شریعت تہٕ طریٖقتٕکۍ مسٲیل بیان کران۔ شمس فقیٖر اوس اولہٕ پٮ۪ٹھے طٲلبِ حق دِل ہٮ۪تھ زامُت۔ نعمہٕ صٲبنِس تربیتس منٛز بڑے تٔمِس سلوٗکچہِ وتہِ ہٕنٛز لے۔ سُہ آو نعمہٕ صٲبنِس مُرشِد سۄچھِ صٲبِ ملیار سٕنٛزِ تربیژ منٛز۔ تمہِ پتہٕ کٔرِکھ واریاہ پیٖر، برزلٕکۍ عبدالرحمان، کلایہِ اندرٕکۍ عتیق اللہ، گۄلاب باغ حضرت بلٕکۍ جلال الدین، رسول صٲبِ ہاکہٕ ژر نِش ییٚلہِ گٔے، تِمن بڑیو آتشِ عشق۔ شمس صٲب ٲسۍ 24 یا 25 وُہٕرۍ، ییٚلہِ تِم امرتسر گٔے۔ تتہِ روٗدۍ 1866 پٮ۪ٹھ 1868 تام أکِس مجذوٗب قلندرس نِش۔ اور ٲسۍ تِم وہتورٕکۍ کمال الدین صٲبن سوٗزمٕتۍ، یِم کُبروی سلسلس سۭتۍ تعلق ٲسۍ تھاوان۔ تورٕ یِتھ کوٚرُکھ اسلام آباد عزیز بٹ پشمیٖن فروش سٕنٛزِ کورِ عٲشس سۭتۍ نکاح۔ پتہٕ ژاو دامدار وٕڈٕر پٮ۪ٹھ قٲضۍ باغ 6 رٮ۪تن گۄپھِ منٛز۔ اتھ دوران اوس تِمن غلام گوٗروٗ خدمت گار۔ کٔشیٖرِ ہٕنٛدٮ۪ن طرفاتن ییٚلہِ خبر گٔے شمس صٲبنہِ کمالٕچ، عقیٖدت مند تہٕ طٲلب لٔگۍ تِمن نِش کرشی پور بڈگوم یِنہِ، ییٚتہِ تِمو مستقل رہٲیش اختیار ٲس کٔرمٕژ۔ تِم چھِ 1904 منٛز وٲصِل بحق سپٕدمٕتۍ۔ تِہُنٛد مزار چھُ برارِ پور خان صٲبنہِ بڈگامہِ۔ شمس صٲبٕنۍ أکۍ طٲلب اسد میٖرن کوٚر تِہُنٛد کلامہٕ محفوٗظ۔ 60 وژن کیو غزل چھِ تٔمۍ بہم کٔرمٕتۍ، یِم 1082 شعرن پٮ۪ٹھ مبنی چھِ۔ فرماوان چھِ أکِس جٲے، رۄنہِ گٔنٛڈِتھ شرۄنۍ شرۄنۍ مےٚ بوٗزُم، رۄنہِ مُژرِتھ شرۄنۍ شرۄنۍ کوٚت گوم۔ روز شاہس سۭتۍ چھے پنٕنۍ قوم، رۄنہِ مُژرِتھ شرۄنۍ شرۄنۍ کوٚت گوم۔ ہا زٲہدٕ کیٛاہ چھُکھ ژٕ کران؟ راتھ دۄہ گوٚے تسبیح پھِران، مۄختہٕ راوی فوتس رٔچھِتھ زوم، رۄنہِ مُژرِتھ شرۄنۍ شرۄنۍ کوٚت گوم۔ بیٚیِس جایہِ چھُکھ ووٚنمُت، بہٕ چھُس کینٛہہ نے خۄد پانے، بہٕ کینٛہہ نے کس ونے پانے۔ وُچھُم اورٕ کینٛہہ نتہٕ یورٕ کینٛہہ نے، بہٕ کینٛہہ نے کس ونے پانے۔ نہ چھُس ملک نہ چھُس جِنیات، نہ چھُس انسان نہ آدم ذات۔ بہٕ برہیچ کینٛہہ نہٕ ژارانے، بہٕ کینٛہہ نے کس ونے پانے۔ شمس صٲبُن مشہوٗر وژُن چھُ یہِ، اللہ تہٕ ہو ہو چھُم در منے، بہٕ کیٛاہ ونے یی گوٚو ظہوٗر۔ عشقہٕ نارن زٲجنم تنے، بہٕ کیٛاہ ونے یی گوٚو ظہوٗر۔ رِندن گِنٛدان پیوٚو درشنے، زندگی لٔبٕکھ تہٕ وُچھُکھ نوٗر۔ طورس سوٗر گوٚو پرتو پٮ۪نے، بہٕ کیٛاہ ونے یی گوٚو ظہوٗر۔ عٲبِد تہٕ زٲہِد چھِ اتھ نِش زٮ۪نے، وٲحد چھُ امیُک شیخ منصوٗر۔ انا تٔمۍ دوٚپنم معرفت چنے، بہٕ کیٛاہ ونے یی گوٚو ظہوٗر۔ شمس صٲبٕنۍ یہِ مشہوٗر غزل آسِوٕ تۄہہِ بوٗزمٕژ۔ ونے بو سیٖرِ اسرار، یِنو آسکھ وُبٲلی۔ مےٚ وُچھ ہر جایہِ سُہ یار، چھنو کانٛہہ موے تہِ خٲلی۔ ژٕ لاے منٛز وحدتس تھاہ، گژھی معلوٗم شہنشاہ۔ رِندے چھُکھ مرتہٕ یکجا، گِنٛدان گژھ خۄردٕ سٲلی۔ سوٚدُر چھُے سنہِ کھۄتہٕ سوٚن، محیط کو زانی اوٚن۔ سہل چھا مانہِ بوزُن، تہِ بوزن گاٹٲلی۔ ونے کیٛاہ بہٕ امیُک سوٗد، مٔرِتھ عاشق زِندے روٗد۔ ژٕ کر شمسو یہِ کتھ بوٗد، چھُکھے آمُت سوٲلی۔ ٲخرس پٮ۪ٹھ بوٗزِو تُہۍ شمس صٲبُن یہِ وژُن۔ بوز عشقُن دود یارٕ گوم، موٚت معشوق یاد پیوم۔ مے خانہٕ منٛزٕ لولہٕ مے چوم، موٚت معشوق یاد پیوم۔ أمۍ کرٛالن بانہٕ تھُرۍ سٮ۪ٹھاہ، رنٛگہٕ رنٛگہٕ تتھ آنتھ کیٛاہ۔ سٲری چھِ پۄختہٕ بٔے درٛاس اوم، موٚت معشوق یاد پیوم۔ اتھ ہیہِ کِس دٔریاوس شاہ منٛزٕ تھاہ لٲیمس، دوٗر برزخہٕ نوٗر پرٛزلیوم، موٚت معشوق یاد پیوم۔ وۄنۍ مُژرِ شۄنٛگۍ شۄنٛگۍ کوٚت گوٚو؟ وۄنۍ مُژرِ شۄنٛگۍ شۄنٛگۍ کوٚت گوٚو؟ وۄنۍ گٔنڈے شۄنٛگۍ شۄنٛگۍ کُس؟ وۄنۍ مُژرِ شۄنٛگۍ شۄنٛگۍ کوٚت گوٚو؟ وۄنۍ گٔنڈے شۄنٛگۍ شۄنٛگۍ کُس؟ وۄنۍ مُژرِ شۄنٛگۍ شۄنٛگۍ کوٚت گوٚو؟ اوس شاہس سۭتۍ پنٕنۍ کٲم۔ وۄنۍ مُژرِ شۄنٛگۍ شۄنٛگۍ کوٚت گوٚو؟ وۄنۍ مُژرِ شۄنٛگۍ شۄنٛگۍ کوٚت گوٚو؟ وۄنۍ مُژرِ شۄنٛگۍ شۄنٛگۍ کوٚت گوٚو؟ آ زاہدو کیٛاہ چھُکھ ژٕ کران؟ آ زاہدو کیٛاہ چھُکھ ژٕ کران؟ راتو گوٚے تسبیح پھِران۔ راتو گوٚے تسبیح پھِران۔ راتو گوٚے تسبیح پھِران۔ راتو گوٚے تسبیح پھِران۔ وقت فوکس وٕچھُکھ ژٕ۔ وۄنۍ مُژرِ شۄنٛگۍ شۄنٛگۍ کوٚت گوٚو؟ وقت راوٕرِتھ فوکس وٕچھُکھ ژٕ۔ وۄنۍ مُژرِ شۄنٛگۍ شۄنٛگۍ کوٚت گوٚو؟